بخاری رحمۃ اللہ تعالیٰ علیہ، تٔمِس کینٛہہ تٔمِس۔ مخدومی، یا شیخ حمزہ مخدومی، یا شیخ۔ 1868 پٮ۪ٹھ چھِ تبرُکات أسۍ یور أنۍمٕتۍ سانہِ بُزرگو۔ تَنہٕ پٮ۪ٹھ ووت کنٹِنیوٗ یہِ ییٚتہِ نِشاندِہی سَپدان۔ اور یَتھ منٛز چھِ یِم ڈِسٹرکٕکۍ نہٕ کینٛہہ، باقٕے آوُٹ سایڈ یۄس زَن ڈِسٹرک چھُ، نارتھ کشمیٖر یا ساوُتھ کشمیٖر، یِم سرینگر، باقٕے جایَن، پرٛٮ۪تھ جایہِ پٮ۪ٹھ چھِ ییٚتہِ لوٗکھ یِوان تہٕ راتَس شب خٲنی تہٕ بیٚیہِ دۄہ چھِ آسان نِشاندِہی حظ۔ کٔژَن دۄہَن چھِ یہِ مٲلہٕ روزان ییٚتہِ؟ یہِ چھُ تقریٖباً ہفتَس روزان حظ۔ دوٗرِکۍ لوٗکھ چھِ حظ یور یِوان؟ کم، پرٛٮ۪تھ طرفہٕ چھِ یِوان، اسلام آبادٕکۍ لوٗکھ چھِ یِوان، سرینگرٕکۍ لوٗکھ چھِ یِوان، ہر جایہِ پٮ۪ٹھ چھِ لوٗکھ یِوان۔ سلطان عارفیٖنَس ژور تبرُکات، اَکھ چھُ کُلہاے شریٖف، دوٚیِم چھُ تسبیح شریٖف اور بیٚیہِ چھِ کاسے شریٖف زٕ۔ کُلہاے شریٖف تہٕ تسبیح شریٖف یِم چھِ حضرت علی کرم اللہ تعالیٰ وجہہ ہٕنٛدۍ۔ اور یِم چھِ بوساتِ سید جمال الدین بخاری، ییٚمہِ ساتہٕ تِم سٲنِس پیٖر کٲمِل سٕنٛدۍ اُستاد مُقرر سپدِتھ یور آے، تِہنٛدِ ذٔریعہٕ یِمن تام وٲتمٕتۍ۔ اور کاسے شریٖف زٕ چھِ پیٖر کٲمِلن پنٕنۍ تبرُکات زٕ۔ یَتھ حظ گٔے وۄرثس چلان تقریٖباً 800 ؤری۔ کوٗتاہ؟ 800 ؤری۔ یہِ حظ چھِ کرامات حضرت جناب شاہ ولی، أمۍ حظ چھِ واریاہ کرامات کَرِمَژ۔ أمۍ حظ چھِ ہوگاڑٕ ترٛایمَژ یَتھ ناگَس منٛز، تِم گٔے زِندٕ حظ۔ أمۍ حظ چھُ تُل لوگمُت ییٚتہِ، لوٗر لٲجِن، تَتھ بَنیو تُل حظ۔ بوزان چھُکھ حظ؟ یہِ وۄرثے شریٖف ٲسۍ أسۍ وَنٛدَس منٛز حظ کَران۔ اَسہِ اوس شیٖن آسان تقریٖباً یوٚت تام۔ مگر یہِ چھُ وۄنۍ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ پھیران حظ، تہٕ مگر ڈیٹ چھُ سُے، وقت تہِ چھُ سُے۔ کُس؟ یَتھ منٛز أسۍ یہِ کَران ٲسۍ۔ ییٚتہِ حظ آسان چھِ لوٗکھ راتَس دۄہَس، تیٚلہِ ٲسۍ مٔتۍ آسان، مَژٕ آسان، یِم جنٛگلو مٔنٛزۍ ٲسۍ یِوان۔ ییٚتہِ ٲسۍ آسان راتَس دۄہَس گٮ۪وان، آز چھُنہٕ کٕہٕنۍ، لوٗکھ حظ گٔے بدٕتۍ کَتھ۔ دوٗرِکۍ لوٗکھ چھِ۔